مےٚ چھُ ناو نیاز احمد شیخ، بہٕ چھُس چلاوان مَنگامہٕ شیخ میڈِکیٹ کیمِسٹ چھُس بہٕ. مےٚ آو راتھ شامَن زٕ بَجے شاہِد الاسلام، یہِ آو بغیر کِٹ. أمۍ کوٚر مےٚ کال، بہٕ اوسُس گَرٕ بَتہٕ کھیٚنۍ گوٚمُت، مےٚ دوٚپ بہٕ پَرٕ نٮ۪ماز. اَمہِ پَتہٕ ووٚتھُس بہٕ تہٕ أمۍ کوٚر مےٚ کال، بہٕ ووتُس اوٚتنَس، دوٚپُن ژےٚ ہَسا چھی کووِڈ پیشَنٛٹ سَمکھیومُت یُس ہَسا چھُ اِسلام آبادُک چھُ. مےٚ اوس ترٛٮ۪ن دۄہَن دُکان بنٛد، ژٔنٛدٕروار، بوموار تہٕ بودوار، تہٕ بہٕ ہَسا کھوٚتُس آز وانَس. اَمہِ پَتہٕ ووٚن دوٚپُن نہ سا ژےٚ چھی سَمکھیومُت سُہ. أمۍ ہَسا کٔر مےٚ یوٗتاہ تہِ دوٚپُن نہ نہ ژےٚ چھی سَمکھیومُت سُہ. مےٚ نہ سا مےٚ چھُنہٕ سَمکھیومُت کِہیٖنۍ. تہٕ أمۍ دوٚپُن مےٚ ووٚنمَس تُہۍ ؤنِو حظ توتہِ ناو تہٕ یہِ. اَگر حظ یہِ پیشَنٛٹ چھُ آمُت، یہِ چھُ آمُت أنٛدر یَتھ ہاسپِٹَلَس منٛز، تیٚلہِ گوٚژھ أمِس أنٛدرٕ آسُن ڈاکٹر تہِ کوٚرمُت یہِ کارَنٹاین، یہِ اَمیُک سٹاف تہِ گوٚژھ تیٚلہِ کارَنٹاین آسُن کوٚرمُت. أمۍ کیٛازِ بُلونَس خصوٗصی بٕے یوت. اَتہِ چھِ أسۍ ترٛےٚ کیمِسٹ زٕ تہٕ لیب ٹیکنِشَن اَکھ، أسۍ چھِ کھٮ۪وان أکسٕے جایہِ بَتہٕ، تیٚلہِ گژھِ تِم تہِ یِنۍ. أمۍ حظ کوٚر سورُے نہ دوٚپُن نہ نہ ژٕے یوت چھُکھ نیُن. تہٕ مےٚ چھُنہٕ فِکرِ تَران أمۍ کیٛازِ ووٚن مےٚ ژٕے یوت چھُکھ نیُن. تہٕ أمۍ حظ نہ دیُت مےٚ، نہ اوس أمِس کِٹ کانٛہہ پانَس کانٛہہ پَلو لٲگِتھ، یُس اَتھ کِٹ چھُ آسان سُہ اوس نہٕ ٹوٹَل أمِس لٲگِتھ کِہیٖنۍ. دوٚپُن نہ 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 ژٕ کھَسا اٮ۪مبُلَنسہِ. پَتہٕ نیوٗ حظ بہٕ 2 بَجہِ، 6 بَجہِ ترٛووَس واپَس. نہ چھِ تَتہِ پٮ۪ٹھ دوٚپُکھ ژٕ ہَسا بِہِزِ گَرِ، بہٕ ہَسا چھُس گَرِ بِہِتھ، نہ چھِ تَتہِ پٮ۪ٹھ کانٛہہ ڈاکٹر ٹیٖمٕے نیُن، نہ چھِ کِہیٖنۍ نیُن. تہٕ أمۍ ہَسا کوٚر اَمہِ برونٛہہ تہِ ہرمۄکھ، یہِ چھُ خیبَر یہِ کیمِسٹ چھُ ژیرمَن، أمِس تہِ حظ کوٚر تٔمۍ تہِ چھُ کوٚرمُت أمِس ایف آی آر لانچ کَنٛگَن تھانَس منٛز، مگر یہِ چھُ ہِلیومُت، یہِ چھُنہٕ فِکرِ تَران یہِ کیازِ چھُ کَران یہِ کاروٲیی یِتھ پٲٹھۍ. پَتہٕ چھُنہٕ پَتہ یہِ اَسہِ تہِ کوٚر مےٚ تہِ کوٚر راتھ أمِس ایف آی آر لانچ ییٚتہِ یَتھ یہِ ایس ایچ او لار صٲبَس لارَس نِش، تہٕ وۄنۍ چھِ اَتھ اِنویسٹِگیشَن چَلان. بَس اَمہِ پَتہٕ چھُنہٕ پَتہ کینٛہہ یہِ کیاہ چھُ کَران تہٕ کیاہ نہٕ چھُ کَران. مےٚ کووِڈ پیشَنٹَس سَمکھیومُت اوسُس، تَمہِ پَتہٕ گوٚژھ تیٚلہِ میٲنۍ فیملی تہِ یِنۍ یہِ کَرٕنۍ، یا سون محل گوٚژھ سینِٹایزَر یِنۍ کَرنہٕ، یا تِم دُکان گٔژھۍ یِنۍ سینِٹایزَر کَرنہٕ. مےٚ چھُنہٕ فِکرِ تَران أمۍ ووٚن خٲلی یہِ، مےٚ چھُنہٕ پَتہ یہِ کیٛاہ ذٲتیات چھُ، تہٕ یہِ چھُ مےٚ اَتھ پٮ۪ٹھ اَٹَچ، نہ سا ژٕ چھُ کووِڈ پیشَنٹ، ژٕ چھُ کووِڈ پیشَنٹ، ییٚلہِ خۄدا سِمٹَمزٕ چھِ. دوٚپ یہِ چھُ پُلیٖس کالنی پٮ۪ٹھ آمٕتۍ پیشَنٹ، تیٚلہِ چھُ پوٗرٕ پُلیٖس کالنی، اگر اَتہِ لٔڑکَس 300 چھِ 400 تِم چھِ پوٗرٕ کَرٕنۍ تیٚلہِ کارَنٹایِن. یہِ چھِ دَپان کہِ سُہ ہَسا آو اِسلام آباد پٮ۪ٹھ، اگر آو سُہ ژاو اور برٛیدرَس نِش، تہٕ تیٚلہِ چھُ سُہ برٛیدَر تٔمۍ سُنٛد یا پُلیٖس کالنی پوٗرٕ کَرٕنۍ کارَنٹایِن. یہِ کیٛازِ آو خصوٗصی مے یور؟ اگر أمِس اِنفارمیشَن چھِ، یِمو کیٛازِ کوٚر نہٕ یہِ پوٗرٕ یہِ محل تیٚلہِ سینِٹایز؟ پُلیٖسَس گورمٮ۪نٛٹَس کَران اِستِدا، بہٕ چھُسَکھ دَپان اَتھ پٮ۪ٹھ گٔژھ پوٗرٕ تہٕ پوٗرٕ کاروٲیی یِنۍ کَرنہٕ، کیٛازِ یہِ نفر ہیٚکہِ صُبحَس کیٚنٛہہ تہِ میٛٲنِس وانَس منٛز تھٲیِتھ، تہٕ مےٚ ہیٚکہِ سُہ کُنہِ تہِ حوالَس منٛز پَرچہِ دِتھ، کیٛازِ أمِس یِتھِس نفرَس پٮ۪ٹھ چھُنہٕ وۄنۍ بروسا کیٚنٛہہ.